اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عابد گوہر پروڈکشنٕچ یوٗٹیوٗب چینل چھِ تُہنٛدِ باپتھ پیش کران کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر۔ تِمن سارنٕے دوستن، عزیزن تہٕ رفیقن ہُنٛد شُکریہ، یِم میٲنہِ چینل باقٲعدگی سان وٕچھان چھِ تہٕ یہِ ییٚمہِ چینلہِ ہُنٛد مقصد چھُ، یہِ میانہِ کوٗششہِ ہُنٛد مقصد چھُ، تتھ ہر تر تُلان۔ مقصد چھُ نوٮ۪ن تہٕ نوآموز ذٲکرن باپتھ اکھ رہنمٲیی۔ تِمن دوستن ہُنٛد سٮ۪ٹھاہ شُکریہ، یِم یہِ چینل لایک کران چھِ تہٕ یِم کمنٹ لیکھان چھِ۔ تہٕ أزکہِ مضموٗنُک مسودٕ پیش کرنہٕ برٛونٛہہ یژھٕ بہٕ پرُن اکھ زٕ تِم کمنٹ، یِم زن میانہِ باپتھ حوصلہٕ بخش چھِ۔ یہِ کمنٹ چھُ لیکھان شوکت علی 2246۔ یِم چھِ لیکھان، کوٹ، السلام علیکم، میں بنگلور میں رہتا ہوں، اللہ آپ کو سلامت رکھے۔ یہ آپ کی کوشش اور خدمت بہت بڑا عظیم الشان کام ہے، جسے یقینی طور پر جناب فاطمہ زہرا سلام اللہ علیہا ہم سے راضی ہو جائے گی اور آپ کو اجر عظیم عطا فرمائے گی۔ آپ کا بہت شکریہ جناب، مجھے اسی سال پتہ چلا اس چینل کے بارے میں، کاش پہلے معلوم ہوتا، آپ کو دعائیں دیتے۔ آپ سے میں دست بستہ گزارش کرتا ہوں کہ ہمارے حق میں نیکی کی دعائیں فرمائیں، مہربانی ہوگی آپ جناب کی۔ اللہ آپ کو اور آپ کے خاندان والوں کو سلامت رکھے، خوش رکھے، آباد رکھے، بحق امام حسین علیہ السلام۔ شوکت علی صاحب، آپ کا بہت بہت شکریہ، اللہ آپ کو اجر دے۔ یہِ بیٛاکھ اکھ کمنٹ یژھٕ بہٕ پرُن۔ یِم چھِ لیکھان user-FW4XN۔ یِم چھِ لیکھان، کوٹ، بہٕ چھَس اکھ PG holder, مگر پانس سۭتۍ چھَس نہٕ مطمئن، تِکیازِ مےٚ اوس لۄکچار پانہٕ پٮ۪ٹھٕ مرثین ہُنٛد شوق، یِم نہٕ مےٚ وٕنیُک تام پٔرِتھ ہیٚچ، تہٕ وٕنکیٚنَس چھَس بہٕ دۄن بچن ہٕنٛز موج۔ تُہنٛزِ ییٚمہِ چینلہِ سۭتۍ میوٗل مےٚ واریاہ فٲیدٕ تہٕ مےٚ لٔب سۄ وَتھ، ییٚمہِ سۭتۍ بہٕ یہِ شوق پوٗرٕ کٔرِتھ ہٮ۪کہٕ۔ جناب، تۄہہِ کوٚروٕ میون خواب زن پوٗرٕ۔ خۄدا تعالیٰ دِنو اَمیُک اجر۔ بین جی، تُہُنٛد سٮ۪ٹھاہ شُکریہ تہٕ بہٕ چھُس تُہنٛدِس یَتھ کمنٹس سٮ۪ٹھاہ قدر کران۔ خۄدا قسم چھِ بالکل یِہے میٲنۍ کوٗشش تہِ، یِہے میٲنۍ نیت تہِ۔ آز تُلو مضموٗن، مضموٗنِ خالق الکلام، تہٕ پتھ کُن کٔرۍ مےٚ اَمِکۍ واریاہ قٕسط پیش۔ تہٕ یِتھ پٲٹھۍ مےٚ گۄڈَے ووٚن زِ اَمہِ مرثی ہٕنٛدۍ مصنف چھِ منشی مصطفیٰ علی تہٕ منشی محمد یوسف، مگر آز کرون أسۍ تَمہِ تضمینُک دوٚیِم حصہٕ پیش، یُس زن آغا ذاکر سید محمد انیس کاظمی صٲبن لیوٗکھمُت چھُ۔ تۄہہِ چھم گُزٲرِش زِ یہِ ویڈیو وٕچھزیون ٲخرس تام۔ تہٕ اگر تۄہہِ تحریر نقل آسہِ کرُن، تَمہِ خٲطرٕ ہیٚکِو تُہۍ سکریٖن شاٹ تہِ تُلِتھ۔ ادٕ امام ناچار درٛاو کران للہٕ وان۔ اوس گرٕ کُن پکان، ہٮ۪تھ معصوم کان۔ لیکھان محبو وُہِمہِ صفر کٔڑِتھ سفرو۔ وٲتۍ کربلا شامٕکۍ مسافرو۔ دیُت چاکھ بیٖبی زینبن، ولو بایی میانہِ۔ ژےٚ پتہٕ بٲے مدنو بہٕ ٲسَے لٔجمٕژ شام۔ سفرم مٲرسے بایہِ سار وارو۔ ژٕ یتھ جایہِ روٗدہم رٔٹِتھ ما کانٛہہ بارو۔ بیٚنٮ۪ن ہٕنٛدِ اَتھٕ والہِ نیرکھ نا خبرِ اندرو۔ وۄتھ بہہ یژ ادٕ بٲے کاروانس نرِ تُلِتھ رنگہٕ رنگہٕ کرِ لیلو۔ شہیدن ہٕنٛدِ سردار بابنہِ یادگار ووت یہِ چلو۔ یِکھنا اکبرو کتھ کُلہِ اصغرو نو گُلو۔ سٲری موٗدۍ ووم اَکہِ اَکہِ روٗدۍ ووم ترٛٲوِتھ زُلو۔ مہراز قٲسمو وُچھ ہے مٲنٛزِ نمو وندے کلو۔ ژےٚ روٗدی ہاوس کٔری زٮ۪م نہٕ بابس نِش گِلو۔ گرا فراتس کُن ٲس لیل کران، عباس بایو وندے جان۔ قبرِ منٛز نیرکھ نا آب دارو۔ مت یتھ جایہِ ترٛاوتہٕ لارو۔ وۄتھ بہہ لاگ مشک نٲلۍ۔ وُنہِ چھِ آبس دِلا وارو۔ پراران خانہٕ مٲلۍ۔ در دِلو، تۄہہِ سِوا گژھٕ کِتھ پٲٹھۍ گرو؟ بیٚہمہٕ ییٚتی دِتھ پٲلۍ۔ مےٚ چھُ بُرٕ کٔنیومُت شیٚہتارو۔ چھِم جامہٕ ژھیٚنۍمٕتۍ نٔوۍ۔ در دِلو، پھِروِکھ کوچہِ بازارو۔ مرگن مۄلہٕ وٲلۍ۔ وَلہٕ باز کرو سۄکھٕچ تہٕ مُہِمٕچ کتھ۔ بہٕ دَپَے آبدارو، وُنہِ تریش میٖجی نا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔